اسلام علیکم دوستو مےٚ چھُ مےٚ تُہۍ سٲری چھِ ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ دوستو لگاتار چھِ سانہِ کٔشیٖرِ منٛز خطرناک واقعہ یِوان پیش دوستو لگاتار چھِ سانہِ کٔشیٖرِ ہِنٛدۍ لُکھ گُزران دوستو آز تہِ آو اَکھ سانہِ کٔشیٖرِ منٛز اَکھ خطرناک واقعہ پیش دوستو یُس وٕچھِتھ اِنسانَس چھُ أنٛدرٕے وَدُن یِوان دوستو گۄڈٕ اگر نہٕ تُہۍ میٛٲنۍ چَنَل سَبسکرٛایب چھُو کٔرمٕژ کینٛہہ تیٚلہِ کٔرِو بۄنکَن سَبسکرٛایب اگر تُہۍ فیس بُک پیجَس پٮ۪ٹھ چھُو وٕچھان تیٚلہِ کٔرِو پٮ۪ٹھ کَنۍ فالو دوستو بیٚیہِ ترٛٲیِو تُہۍ یَتھ ویٖڈیوَس پٮ۪ٹھ نظر پَتہٕ کَرو أسۍ باقٕے کَتھ ویٖڈیو وٕچھزیو سورُے سر یہ دو تین بچے جو کہ والی بال کے ساتھ کھیل رہے تھے سر وہاں پہ ایسا ہی ایک دیوار ہے اور اس کے اوپر ایسی جو ایل ٹی کی دو تار ہے سر یہ بال گئی دیوار کے باہر گئی سر یہ بچہ گیا گیند لانے کے لیے وہاں پہ جو ہی یہ دیوار پہ چڑھا سر اس کی بیلنس جو ہے وہ ان بیلنس ہو گئی تو یہ پیچھے کی طرف گر گیا تو اس کا سر سیدھے تار کی طرف لگ گیا سر مطلب آپ دیکھ رہے تھے ہاں سر وہاں پہ ہاں سر ہاں سر وہاں پر بہت سارے دیکھ رہے دوستو اننت ناگ ڈسٹرک کس أکِس ایریاہس منٛز یۄس زن سرگُپوارہ چھِ ونان دوستو تتہِ آو اکھ واقع پیش دوستو اکھ لڑکہٕ ییٚمہِ سٕنٛز زن ایج وننہٕ چھِ یِوان اکوُہ وُہر ییٚمِس زن ناو چھُ اوسمُت عمر احمد دوستو سُہ گُزریو دوستو وننہٕ چھُ یِوان کہِ تِم ٲسۍ والی بال گِنٛدان سُہ اوس أکِس دیوارس کھوٚتمُت دوستو تتھ چھِ ایچ ڈی ٲسمٕژ واریاہ نزدیٖک دوستو سُہ چھُ تٔتھۍ کُن لوٚگمُت دوستو پتہٕ چھُکھ ژھٕنمُت ہاسپِٹل مگر دوستو تتہِ چھُ ڈاکٹر ووٚنمُت کہِ یہِ چھُ گُزریومُت دوستو أمۍ سٕنٛدِ خٲطرٕ کٔرِو دُعا کہِ اللہ تعالیٰ گژھِ أمِس جنت الفردوس عطا کرُن باقٕے دوستو امید چھنہٕ تۄہہِ اَسہِ ویٖڈیو پسنٛد آمُت یتھ ویٖڈیوس منٛز گوٚو یُتُے دِی اِجازت اللہ حافظ